Welcome back to our YouTube channel Kashmir Wala. Join with Naseem Engineer with Kashmir Wala. Keep supporting. Press the subscribe button, hit the bell icon on YouTube, on Facebook. Thanks for watching. تہٕ مےٚ چھِ آز بیٛاکھ اکھ انباکسِنگ أنمٕژ۔ بیٚیہِ کینٛہہ آرڈر چھِ مےٚ کٔرمٕتۍ، یِم الیکٹریکل رِلیٹڈ چھِ، یِم واریاہ یوٗزفُل چیٖز چھِ میکنِکلس منٛز تہٕ الیکٹریکلس منٛز۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسیو میٲنۍ ویٖڈیوز واریاہ پسنٛد یِوان۔ تہٕ پٔکِو، بہٕ ہاوو تۄہہِ آز نٔو انباکسِنگ، زیادٕ کتھ کرو نہٕ کِہیٖنۍ۔ یتھ وَنان چھِ أسۍ ڈِسولڈرِنگ ویکیوم گن، اَمِچ انباکسِنگ ہاوو۔ پٔکِو سا، وٕچھو أسۍ أنٛدرٕ کیٛاہ چھُ اَسہِ مِلان یَتھ ڈَبَس منٛز۔ یہِ گٔے اَسہِ ایمیزانٕچ بِل، یُس اَسہِ اورٕ چھِ اَسہِ ایمیزان پٮ۪ٹھ چھِ مےٚ یہِ آرڈر کٔرمٕژ، یہِ گٔے اَسہِ اَمِچ بِل۔ تھاوو أسۍ فِلحال سایڈَس۔ تہٕ یہِ چھُ اَسہِ مِلان، وٕچھِو سا، یَتھ چھِ أسۍ وَنان الیکٹرک ڈِسولڈرِنگ پمپ یا ویکیوم پمپ، یہِ تہِ ہٮ۪کو أسۍ ؤنِتھ اَتھ، ٹھیٖک۔ تہٕ وۄنۍ ہاوو أسۍ ییٚمِچ انباکسِنگ، یَتھ منٛز کیٛاہ چھِ، فِلحال تھاوو أسۍ سایڈَس۔ تہٕ ییٚمِچ یوٗز کَتھ خٲطرٕ چھِ، الیکٹریشنَس یا میکنِکل چیٖزَن منٛز کیٛازِ چھِ ییٚمِچ ضوٚرَتھ پٮ۪وان، تہٕ سُہ تہِ وَنہٕ بہٕ تۄہہِ وٕنۍ۔ سُہ تہِ ہاوٕ بہٕ تَمیُک پرٛیکٹِکَل تہٕ ہاوٕ بہٕ۔ وٕچھو أسۍ أنٛدرِم انباکسِنگ ییٚمِچ، ییٚمہِ منٛز کیٛاہ چھُ اَسہِ مِلان۔ یہِ گوٚو، یَتھ چھِ أسۍ وَنان الیکٹرک ڈِسولڈرِنگ پمپ یا ویکیوم پمپ۔ تہٕ ییٚمِچ یوٗز کِتھ پٲٹھۍ کَرو أسۍ، سُہ تہِ ہاوٕ بہٕ تۄہہِ ییٚمیُک تھوڑا بہت پرٛیکٹِکَل، تہٕ یہِ کَتھ جایہِ چھِ اَسہِ لَگان ضوٚرَتھ۔ پٔکِو، بہٕ ہاوو تۄہہِ اَمیُک پرٛیکٹِکَل۔ تہٕ یِہوٚے گوٚو الیکٹرک ڈِسولڈرِنگ ویکیوم پمپ یا پمپ ؤنۍہوس۔ تہٕ یہِ لاگو أسۍ، ییٚمیُک پرٛیکٹِکَل ہاوو تۄہہِ، یہِ لاگو أسۍ گۄڈٕ یَتھ پاورَس منٛز کَرو أسۍ اِنسٲرٹ یہِ، اَمہِ پَتہٕ ہاوو تۄہہِ ییٚمِچ یوٗزیج کَتھ کَتھ جایہِ چھِ اَسہِ لَگان، خاص کر پرٛنٹِڈ بورڈَس منٛز، یعنی کہِ PCBیَس منٛز، پرٛنٹِڈ سرکٹ بورڈ۔ تہٕ پٔکِو، بہٕ ہاوو تۄہہِ تھوڑا بہت اَمیُک پرٛیکٹِکَل۔ پٔکِو سا، گۄڈٕ کَرو أسۍ یَتھ منٛز اِنسٲرٹ۔ فِلحال دِمو اَتھ أسۍ تَتنہٕ گۄڈٕ۔ وٕچھ سا، یہِ لوٚگ تھوڑا تَتنہِ، ہاٹ لوٚگ یہِ گژھنہِ۔ تہٕ اَمہِ پَتہٕ ہاوو تۄہہِ یوٗز کیٛاہ چھِ اَسہِ لَگان یہِ الیکٹرکلَس منٛز تہٕ بیٚیہِ میکنِکلَس منٛز۔ خاص کر میکنِکلَس منٛز چھِ اَمِچ زیادٕ یوٗزیج۔ تہٕ یہِ چھِ لَگان کَمَن؟ یِم الیکٹرکل کَمپوننٹَن، یعنی کہِ میکنِکل یِم کَمپوننٹ چھِ آسان، یِم چھِ یہِ اَصٕل پٲٹھۍ یہِ نٮ۪بَر کَڑان۔ تہٕ اَمہِ پَتہٕ ہاوو تۄہہِ کٔڑِتھ، مطلب یہِ نٮ۪بَر کٔڑِتھ یِم کَمپوننٹ، یہِ کِتھ پٲٹھۍ چھِ نٮ۪بَر نیران۔ لٔج یہِ واریاہ ہاٹ گژھنہِ، وۄنۍ ہٮ۪کو نہٕ أسۍ اَتھ اَتھٕ لٲگِتھ کِہیٖنۍ۔ تہٕ وٕچھِو، بہٕ ہاوو تۄہہِ یہِ کِتھ پٲٹھۍ چھِ کَمپوننٹ نٮ۪بَر کَڑان۔ وٕچھ سا، یہِ گوٚو، یَتھ چھِ أسۍ وَنان، یہِ گوٚو کیپَسٹَر۔ یہِ وٕچھِو سا، یہِ کِتھ پٲٹھۍ کَڑِ اَتھ آرام سان نٮ۪بَر۔ وٕچھِو سا، گۄڈٕنٮ۪تھٕے چھِ اَسہِ یَتھ پٮ۪ٹھ، ییٚمہِ کِس یَتھ پٮ۪ٹھ پھَساوُن۔ وٕچھِو سا، کوٚر اَسہِ ڈایریکٹ، یَتھ چھِ اَسہِ نیُک ہول اَکھ کٔرِتھ، یہِ کِتھ پٲٹھۍ۔ وٕچھ سا، پھَسو اَسہِ یِتھ پٲٹھۍ یہِ۔ یہِ چھُ تھاوُن اَسہِ بۄن پرٛٮ۪س کٔرِتھ، یعنی کہِ اَمیُک مطلب یہِ رَٹہِ ویکیوم، اَدٕ ہیٚکہِ یہِ نٮ۪بَر کٔڑِتھ۔ پَتہٕ چھُ یہِ بَٹُن، یہِ چھُ دَباوُن، یہِ کَرِ اَتھ اوپُن۔ وٕچھِو سا، وٕچھِو، وول اَسہِ بیٚیہِ بۄن کُن، تھوٚو بیٚکِس پِنہِ پٮ۪ٹھ لٲگِتھ۔ وٕچھِو سا، آرام سان کٔڑۍ یِم کَمپوننٹ نٮ۪بَر۔ ییٚمے چیٖز خٲطرٕ چھِ یہِ لَگان ضوٚرَتھ۔ وٕچھِو، بہٕ ہاوٕ تۄہہِ بیٛاکھ اَکھ کٔرِتھ۔ وٕچھ سا، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، بہٕ ما چھُس غلط وَنان۔ وٕچھِو سا، یہِ کوٗتاہ چھُ بنٛد۔ سا، یہِ کِتھ پٲٹھۍ، بیٛاکھ کِتھ پٲٹھۍ کَڑٕ بہٕ؟ گۄڈٕ تھاوو ویکیوم کٔرِتھ۔ وٕچھ سا، لوگ مےٚ۔ یورٕ چھُ دَباوُن بَٹُن۔ کوٚر أمۍ یہِ ہیوٗ تہٕ ڈِسولڈرِنگ۔ اَمہِ پَتہٕ کَرو أسۍ بیٛاکھ اَکھ پویِنٛٹ اَمیُک ڈِسولڈرِنگ۔ وٕچھِو سا، آرام سان چھِ یِمَن کَمپوننٹَن نٮ۪بَر کَڑان۔ وٕچھِو سا، یُس اَسہِ، یَتھ چھِ أسۍ وَنان پرٛنٹِڈ سرکٹ بورڈ، یعنی کہِ PCB۔ وٕچھِو سا، نہ چھِ خراب گژھان، بیٚیہِ چھِ اَصٕل پٲٹھۍ یہِ ڈِسولڈرِنگ تہِ کَران۔ تہٕ یہِ اوس اَسہِ أزیُک ویٖڈیو، یہِ اوس الیکٹرک، یعنی کہِ الیکٹرک ڈِسولڈرِنگ پمپ۔ ییٚمِچ یوٗز تہِ ہوو مےٚ تۄہہِ، پرٛیکٹِکل تہِ ہوو مےٚ تۄہہِ، یہِ کِتھ پٲٹھۍ چھُ سرکٹ بورڈَس کِتھ پٲٹھۍ چھِ أسۍ کَمپوننٹ ہٮ۪کان ییٚمہِ سۭتۍ آرام سان رِموٗو کٔرِتھ اور تَتھ جایہِ ہٮ۪کو بدل لٲگِتھ۔ وٕچھِو سا، یِم کِتھ پٲٹھۍ کٔرۍ اَسہِ آرام سان، نہ پھٕٹ یِہٕنٛز لیگٕے نہ کینٛہہ۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسن میٲنۍ ویٖڈیوز واریاہ پسنٛد یِوان۔ تہٕ یہِ ٲس أزِچ انباکسِنگ، تہٕ مےٚ چھِ اُمید تۄہہِ آسن میٲنۍ ویٖڈیوز واریاہ پسنٛد یِوان۔ مہربٲنی کٔرِتھ فالو کٔرِو، سبسکرایب کٔرِو، شیئر ٲسۍزیو کران میٲنۍ ویٖڈیوز اور بیٚیہِ ٲسۍزیو کمنٹ سیکشن پنٕنۍ راے دِوان تہٕ تُہۍ کۭژاہ نالیج چھِو حٲصِل کران تہٕ تۄہہِ کۭتیاہ چھِو میٲنۍ ویٖڈیوز پسنٛد یِوان، بیٚیہِ کمو کمو جایو پٮ۪ٹھ چھِو تُہۍ میٲنۍ ویٖڈیوز وٕچھان۔ تہٕ مہربٲنی کٔرِتھ فالو، سبسکرایب، شیئر ٲسِو کران، تاکہِ مےٚ تہِ آسہِ دِلس خوشی مِلان کہِ مےٚ چھِ سپورٹ کران، مےٚ چھِ سپورٹٕچ واریاہ زیادٕ ضوٚرَتھ۔ تہٕ بِہِو خۄدایَس حوالہٕ تہٕ دِیِو اِجازت، نٔیِس ویٖڈیوَس منٛز ہاوو تۄہہِ نٔو انباکسِنگ۔